لیبرری خٲطرٕ نِمو رۄپیہِ 2 لَچھ جِناب علی پَنٕنۍ فنڈ منٛز کِتابو خٲطرٕ کَرُن 2 لَچھ رۄپیہِ تَمہِ خٲطرٕ بیٚیہِ دِمو تۄہہِ جِناب علی اِنشاء اللہ رحمان اکھ بَس وار کارٕ اُس کے لیے آز ہی مےٚ فنڈٕس رِلیٖز کَروں گا بَس اکھ دَپان زٕ بیٛاکھ گٔے اِنشاء اللہ بیٛاکھ بَس گٔے وارٕ کارٕ اپریل پَتہٕ البتہ البتہ آی وِل ٹیک اَپ وِد دَ یہِ حظ یہِ کَنسٲرٕن ڈِپاٹمنٹ مےٚ چھِ کٲلکیتھ میٖٹِنٛگ بہٕ کَرٕ کوٗشِش بہٕ ہٮ۪مہٕ اکھ بَس سرکارَس تہِ اکھ دِمہٕ بہٕ پَنٕنہِ خاتہٕ منٛزٕ وۄنۍ آپ کا یہِ پیسا ہے تہٕ بیٚیَن جایَن تہِ گژھو البتہ آی ایم آلویز وِد یوٗ